میانہِ پروردگارا، دٔچھنِس معٲفی، کھوورِس معٲفی، ہیٚرمِس معٲفی، بٔنمِس معٲفی۔ میانہِ کِتاب پاس پانٛژھ، تِمے چھِ کٲفی۔ میانہِ پروردگارا، نہ منٛگے زر، نہ جورو، نہ زیور، نہ گاڑِ، نہ بنگلہٕ، نہ مکان، نہ دُکان، نہ نوکری، نہ چھوکری۔ میانہِ پروردگارا، میانہِ کِتاب پاس، میانہِ کِتاب پاس۔ آمین۔ بہٕ تہِ پاس۔ میانہِ خۄدایا، میون مول موج جنت، میٲنِس مٲلِس۔ کیٛاہ گوٚوُے؟ جنت، زِندٕ زوٗنٕے جنت، زِندٕ زوٗنٕے جنت۔ میانہِ پروردگارا، میٲنِس مٲلۍ سُنٛد رنٛگ پھٔلراو۔ نیرٕ وۄنۍ یُکُن۔ ژٕ نَے مسجد ہُنٛد دروازٕے زانہِ۔ مےٚ دوٚپ وۄنۍ دٔے خٲر چھُکھ کران، خبر دِل پھٕٹِتھ چھُکھا کران، قبلہٕ کُکُن؟ یہِ کُن ہو۔ یِتھ پٲٹھۍ ژٕ کُکُن اوسُکھ؟ یہِ حظ چھُ پریشٲنی سۭتۍ، depression is a modification of behaviour۔ وٕنکٮ۪ن چھُس بہٕ ڈِپریشنس منٛز۔ ادٕ وۄنۍ کیٛاہ بروس؟ بوز، بہٕ چھُس کاندرِ کامہِ آسان، 5 پونٛسن ہُنٛد ژۄچہِ ووٗر کُن مےٚ 10 رۄپین لُکن، کُن ما کِنہٕ نہٕ؟ کُنُتھ۔ سُہ کٔمِس لوگُم؟ بہٕ چھُس نا دپان تمہِ کُے ما کڑِ مےٚ چِڑِتھ پروردگار۔ بہٕ لاگے شراکھ، ٹکہٕ شراکھ، بوٗزتھا؟ بہٕ آس پاس ٹوٹھ۔ مےٚ وٲج لُکن بستہٕ چانہِ موٗجوٗب۔ بہٕ آس پاس، ژٕ کیٛازِ چھُکھ گۄڈے نیگیٹِو تھِنکِنگ تھاوان؟ بہٕ آس پاس۔ یو پوٗرٕ چھُے وۄمید۔ بیٚہہ ژٕ رۄبس حوالہٕ، بہٕ دِمے نٮ۪برٕ ییٚمہِ نظر۔ حساب ژٕ اوسُکھ آسان کران کتھ باتھ اردو پٲٹھی ہوت، سُہ اوسُے نا مےٚ، سُہ اوسُے بہٕ کلاس آسان دِوان۔ مےٚ چھُ سہن فخر ژےٚ پٮ۪ٹھ۔ پانہٕ تھاو بٔرِتھ۔ رِزلٹ نیرِ نا 4:30 تہٕ لگیو واے۔ نو پتہٕ تہٕ چلن نا بم تہٕ گولے تہٕ لگیو واے۔ نو ژےٚ پٮ۪ٹھ چلن نا یارا، مےٚ پٮ۪ٹھ چلن نا۔ رِزلٹ چھُم نا یا، نژناو ڈالہٕ، نژناو ڈالے نژناونی۔ بہٕ آس پاس۔ ہو؟ نو نقل کوٚرُم نا لگیا۔ نو نقل، نقلو چھُ عقل راوناوان۔ ژےٚ ما ٲسٕے پاے آسان کوسچن نمبر؟ ژٕ ہا اوسُکھ میانہِ کھۄتہٕ مُڑے پہم۔ دوٚپُے یہِ گوٚو ڈیرٕ گۄڈٕ۔ کیٛاہ ہو، آرمی منٛز لوٚگ؟ آ، بہٕ درٛاوُس نہٕ اوٗرۍ، مےٚ چھِ پاے بہٕ آس فیل۔ وۄنۍ اوسُے ژےٚ بہٕ یہِ مذاق کران، بہٕ درٛاوُس یہِ بٮ۪نگلور پھیٖر کرنہِ۔ کیٛاہ ہو کرکھ تتہِ؟ بہٕ ہا کٕنہٕ شال۔ تیٚلہِ کٕنہٕ بہٕ ہوٗنۍ۔ نو کٕن لگے کینٛژھا کٕن، مےٚ چھِنہ پاے بہٕ آس فیل۔ اتہِ دِ نظر ترٛاو بہٕ۔ نوٹفکیشن JK بہٕ، یِمن چھُس نہ بہٕ ٹوٹھ، مےٚ چھِ یِم سوزان ڈایریکٹ نوٹفکیشن۔ گۄڈٕ وٕچھ وۄنۍ رِزلٹ، وٕچھ پانس گۄڈٕ۔ نہ، گۄڈے وٕچھ۔ نہ، گۄڈٕ وٕچھ پانس۔ مےٚ ہا گژھِ دِل کمزور۔ اچھا، وٕچھ اگر مےٚ مارکس ٲسۍ کم۔ لگاو 107۔ تھۄکہٕ زٕ تہٕ لتھ۔ نہ، یہِ کیٛازِ؟ ترٛٹھ۔ تہٕ یِمو چھِ یہِ ماجہِ پٮ۪ٹھ وٲتمٕتۍ۔ یِمے لٮ۪کہٕ آسہٕ یا پانس کڑناونہِ۔ ہے، ماجہِ لٮ۪کھ کیٛازِ کٔڑ یِمو؟ نہ وۄنۍ، تیُتھُے چھُکھ یورٕ ڈایریکٹ ماجہِ لٮ۪کھ کیٛازِ؟ تیُتھُے چھُکھ یورٕ لیوٗکھمُت۔ نہ، ماجہِ لٮ۪کھ کیٛازِ؟ مےٚ کھوٚت نار۔ مےٚ وَنیٛاو ژےٚ گۄڈَے محنت کر۔ وۄنۍ لگاو پنُن ژٕ بوٗٹھ۔ ژےٚ وَنیٛاے مےٚ گۄڈَے محنت کر۔ محنتس چھُس پھل۔ اگر مےٚ ماجہِ لٮ۪کھ دِکھ ژٕ، بہٕ دِمے ژےٚ کٕم لٮ۪کہٕ آسہِ۔ مےٚ کوٚر محنت، بیٚیہِ کوٚر مےٚ صبر۔ تَمی سۭتۍ دیُت مےٚ پروردگارن وٕنکٮ۪ن میوٗٹھ پھل۔ وٕچھ، مےٚ چھِ پَے، 450 بۄن آسن نہٕ مےٚ۔ نو، پنُن وٕچھ تہٕ جلدی۔ 450 مارکہٕ چھِ پیٚمٕتۍ۔ اے وو تھۄکہٕ۔ بسو لگیو۔ اَتہِ آو 50 آیہِ۔ بہٕ چھُس دَپان، ژےٚ کیٛاہ کٔری مول؟ میون چھُ سہلٕے۔ مےٚ چھِ چٲنۍ تھر۔ بہٕ لوٚگُس ہُہ چھُ ژےٚ سُہ گوٚنٛج مول۔ تو سُہ چھا کم کٔمی؟ بہٕ لوٚگُس تاونس۔ مےٚ کتہِ چھِ پننِس مٲلۍ سُنٛد تھر؟ تیٚلہِ؟ مےٚ چھُ چٲنِس مٲلۍ سُنٛد، سُہ گژھِ نہٕ یوٗرۍ واتُن، دَپُن گژھِ، ژٕ کوٚرُتھ مےٚ نیٚچوٗ دربٕدر۔ اَدٕ یور نا واتہِ نہٕ۔ ژٕ کر کٲم، ژٕ گژھ سیوٚد لال۔ مےٚ پٮ۪ٹھ بھروسہٕ۔ بہٕ اوسُس راتس کران فون، بہٕ اوسُس کران اردو پٲٹھۍ تہٕ انگلش پٲٹھۍ کتھ، تٔمِس اوس باسان، یہِ چھُ ظٲہِر کران یاد، تٔمِس اوس پَے، یہِ چھُ کران أمِس سۭتۍ کتھ۔ اگرے ژےٚ بچُن چھُے نا، ڈایریکٹ گٔژھۍ زِ لالس، دٔپۍ زِس، لال۔ بہٕ وَنس سیوٚدُے، بہٕ وَنے اتھ کیٛاہ کھوژٕ بہٕ، بہٕ وَنس سیوٚدُے، بہٕ دَپس، لال، مےٚ ہاو گٔے یِتھ کٔنۍ فیل گوٚو۔ بہٕ دانہِ گژھکھ۔ بہٕ دانہِ گژھکھ۔ اَژو، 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 یِم کٕمہٕ؟ اَڑٕ کھٮ۪و کر پتھر بیٚہو، تھوٚد مہ وۄتھ، تھوٚد مہ وۄتھ۔ ٹۄٹھ سِٹ ڈاوُن کر، بہٕ ہاو چھُس پاس۔ لَتَن منٛز زُو، بہٕ زَن مُکٲلۍ وَسی۔ بہٕ ہاو چھُس پاس۔ بہٕ ہاو چھُس پاس۔ کَتہِ چھُکھ پاس؟ سانہِ آرمی تہٕ SOG پرٛاران۔ ٹۄٹھ اکھ سیکنڈ، ٹۄٹھ۔ گۄڈٕ کٔرِو پننہِ گرِ کٔرِو لڑٲے۔ سانہِ گرِ مہ کٔرِو۔ کر ژھۄپہٕ، یہِ اوس یا نہٕ نِوان سگریٹ چیٚنۍ پانس سۭتۍ۔ اَسہِ حظ چھُ پِتٕر ییٚتہِ۔ تو کوٚر نہٕ کر ژھۄپہٕ، نیرو۔ کوٚر تاوَن۔ تۄہہِ بہٕ ژَلہٕ۔ پانہ ژَل یَپٲرۍ۔ تو ژےٚ ہاو کَرَے بہٕ لَتہٕ قبر وَسہٕ بۄن، اَکھ گوٚو فیل تہٕ بیٚیہِ نَکھَس۔ ٹوٹھ نہ گوٚو فیل۔ تہٕ ژٕ وٕچھتَن ہُہ گٔنیٖن کھوٚر ییٖژاہ پیوٗنٛت، یوٗتاہ پیوٗنٛت۔ اہن، وۄنۍ چھُ، وۄنۍ کیٛاہ کرٕ؟ مارکس چھِنہٕ بۄہرِ منٛز أنۍمٕتۍ پانس تھٔدۍ۔ پانس تھٔدۍ مارکس۔ اصٕل نیٚچوٗ وٕچھتن۔ یُس سُہ شراب چھُ چٮ۪وان؟ ہتو سُے شرٲبیو پاس، تٔمِسٕے اوس 450۔ اَدٕ تٔمِس اوس نا ڈِپریشن گژھان کم۔ ہتو اَدٕ ڈِپریشن اوسُس کم گژھان، مےٚ ؤنۍ زِ ہا شراب سۭتۍ چھُ اِنسانس ڈِپریشن کم گژھان۔ بٔے کرٛیٹن ہٕنٛدۍ کرٛیٹ بُلاوٕ ہا۔ از نا چھِنہٕ سَنان ہۄتھ تہٕ یَتھ لُکھ، لُکھ چھِ سَنان أکسٕے کَتھِ۔ ژےٚ ما ٲسۍ نَے زنٛگ، ژےٚ ما ٲسۍ نَے نٔر، ییٖژ ہن ٲسۍ نَے ژھیٚنمٕژ۔ سرکٲرۍ مۄہر گژھِ کَنَس آسٕنۍ۔ ژٕ چےٚ 2 کِلوٗ چرٕس ڈِپریشنہٕ خٲطرٕ، مگر رۄپیَس 40,000 چھِ ریٚتۍ سرکٲرۍ مُلٲزمَس ژانٕنۍ گرٕ۔ ژٕ کیٛاہ بُتھ دِکھ وورٮ۪ن؟ نہ، ژٕ کَم تھۄکہٕ ژھٕنکھ؟ نوکری ہُنٛد اوس، یہِ ہا اوس رِزلٹ۔ ہتو میون وَنُن چھُ تی، ییٚلہِ ؤری زٕ برونٛٹھ کَرِ ہاکھ تیٚلی لَگہِ ہاکھ نا کُنہِ گانٛجہِ بَچھِ گولہِ۔ بوٗزتھا؟ غفار صٲب۔ تھۄکہٕ تہِ چھے نہٕ پٮ۪وان۔ غفار صٲب۔ وَن سا کیٛاہ دٔلیٖل؟ السلام علیکم، ٹھیٖکٕے ٲسوا؟ یہِ دِ تہٕ نظر مَسو۔ مَسو زَن چھکھ پٔنٛزِس لٔٹ ژٔٹمٕژ تہٕ بَس۔ ژےٚ دوٚپُتھ ماسٹر کوٚرمی، گرے یی پرناونہِ۔ مےٚ دوٚپ ژٕ چھُکھ آسان نہ، بہٕ آوسٕے نہ ژےٚ گرے، بہٕ آوسٕے نہ، منٛدچھاوان کیٛازِ چھُکھ؟ نہ حظ، آوٕے ہمے، اَدٕ؟ آوٕے ہمے، پرنوتھس کیٛاہ؟ پرنوو مےٚ کھا؟ گوٚبرا، یِم أنۍ مےٚ چانہِ خٲطرٕ سیمپل پیپر۔ اہن حظ۔ گۄڈٕ وَن ژٕ مےٚ اکھ چیٖز تَلہ، مےٚ وَن ژٕ سینٹینس کیٛاہ گوٚو؟ سینٹینس حظ؟ سینٹینس گوٚو یُس بُتھِ تہٕ پتہٕ رلہِ، یِہوٚے بٲتھا ہیوٗ بنہِ، is called sentence. تَلہ بناو اکھ ہا۔ تمہیں میری مائے ہے، ایک ووژھ اور ایک گائے ہے۔ صحیح بنیو۔ بنیو۔ ناوُن کیٛاہ گوٚو؟ ناوُن گوٚو نا وُن۔ ناوُن گوٚو کُنہِ ٹھیلس منٛز یُس تہِ زن چیٖز آسہِ۔ مطلب غرض لیز چھُ ٹھیلس منٛز، سُہ چھُ ناوُن۔ کُرکُرے چھُ ناوُن۔ یہِ ٹیڑے میڑے چھُ ناوُن۔ ٹھیلہٕ چھو ناوُن کِنہٕ کُرکُرے چھُ ناوُن؟ نہ حظ، یُس ٹھیلس منٛز بنٛد چھُ۔ اچھا، ٹھیٖک۔ ناوُن چھُ سُے۔ ٹھیٖک۔ بیٛاکھ چھُ ناونس وُن ناوُن، پھلُن چھُنہ کٲنٛسہِ ونان۔ ٹھیٖک۔ نوٚو گژھُن۔ پکھ وۄتھ تیٚلہِ کِتابہِ کُن۔ اہن حظ۔ پَر تیٚلہِ۔ H H U U S S B B A A N N D D R R Y Y۔ میانہِ حساب گژھِ یہِ ہسبنڈ آسُن۔ نہ حظ، ہسبندری۔ اوا، ہسبندری۔ ہسبندری چھُ۔ ہسبندری۔ مے وۄتھان چھُ۔ ژھٕنِتھ بلاے یَتھ نیرکھ ژٕ پاس۔ اہن حظ، اتھ چھُس بہٕ پاس۔ ژٕ گوٚوکھ تَمہِ دۄہ پاگل، ژےٚ اوسُے نہٕ سنسکرت رٹُن۔ تتھ چھُ آسان یہِ۔ سنسکرت نے اوسُے ژےٚ رٹنُے۔ نہ حظ، مےٚ کتہِ ٲسٕے پاے؟ یہِ کہِ سنسکرتس منٛز چھُس بہٕ پانہٕ گژھان فیل۔ پَر سا۔ سنارِ سٕن سٕن۔ سنارِ سٕن سٕن۔ ننگارِ ننگے۔ ننگارِ ننگے۔ نہ حظ، تُہۍ لاجِو لیٚکھ کَڑنہِ۔ نہ، یہِ چھُ لیٖکھِتھ، بہٕ کیٛاہ گرِ کُن یہِ؟ اچھا۔ چِنارِ چِٹ چِٹ۔ چِنارِ چِٹ چِٹ۔ یہِ چھُ چِٹ والٮ۪ن پٮ۪ٹھ یہِ ہن۔ اچھا۔ لیٖکھِتھ۔ دَپان ڈرٛگ مہٕ کٔرِو کینٛہہ۔ گرٛازِ گِر گِر۔ گرٛازِ گِر گِر۔ اوا۔ لنگارِ لنگے۔ لنگارِ لنگے۔ گگارِ گوٹ۔ گگارِ گوٹ۔ مطلب، یِمے چھِ ہُمے وٲڈ۔ اہن حظ۔ اتھ چھُ بُتھِ لیکھُن، وۄنۍ چھُ شیٖپ۔ اتھ چھُ لیکھُن ششارِ شیٖپ۔ ششارِ شیٖپ۔ تُل سا، تَلہٕ پَر ییٚتٮ۪ن، یہِ کیٛاہ گوٚو؟ پپارِ پپے۔ یہِ ہا چھُ پاور، کتہِ پپے؟ پپارِ پاور۔ آ۔ تتارِ تارن۔ آ۔ ننارِ کھارن۔ یہِ بنیو شعر۔ اوا، یہِ چھُ شٲعری، یہِ چھُ شٲعری۔ دپ سنسکرت تہِ چھے۔ سنسکرت تہِ چھُ۔ بیٚیہِ کیٛاہ اوسُے اَمہِ ورٲے؟ وٕچھ میتھ، میتھ۔ اگر ژٕ مےٚ وَنکھ، حساب اوس مےٚ کمزور، مگر میتھ اوس مےٚ سٹرانگ پانس تہِ۔ اہن حظ۔ حساب اوس مےٚ کمزور۔ مےٚ چھُ میتھ پانس تَلہٕ وَن سٹرانگ۔ 5 تہٕ 5۔ 7۔ آ، صحیح، صحیح، مگر میون توٚر ژےٚ کُن۔ اہن حظ، نہ حظ، یہِ چھُ مےٚ تُہُنٛدُے۔ تہٕ دپ ییٖژہن چھے سٲرٕے تَگان۔ اہن حظ، ہُم چھِ مےٚ سٲری ؤرٕب، نان ؤرٕب، یہِ تِم نا، یِم تِم بیٚیہِ چھِ آسان۔ اَوا ہا، آسان چھِ۔ تِم چھِ مےٚ سٲری۔ گوٚو؟ ؤرٕب کیٛاہ گوٚو؟ ؤرٕب ووٚن مےٚ نا۔ ؤرٕب گوٚو، ییٚلہِ اِنسان تھوٚد وۄتھِ، سُہ گوٚو ؤرٕب۔ اگر یہِ پتھر بیٚہہِ، سُہ گوٚو نان ؤرٕب۔ یہِ چھا أتھۍ لگان سِٹ ڈاونسٕے یوت؟ آ۔ نیٚبرٕ چھِ وَنان ؤرٕب، سُہ چھُ وۄتھان تھوٚد۔ نان ؤرٕب، سُہ چھُ بیٚہوان پتھر۔ ٹھیٖک۔ ؤرٕب گوٚو تھوٚد وۄتھُن، نان ؤرٕب گوٚو پتھر بِہُن۔ ٹھیٖک، یِتھ کٔنۍ living thing, non living thing. سُہ کیٛاہ گوٚو لِوِنٛگ تھِنٛگ؟ لِوِنٛگ تھِنٛگ گوٚو یُس زَن جمپ ہیٚکہِ کٔرِتھ ہایسٹ۔ نان لِوِنٛگ تھِنٛگ گوٚو یُس زَن 1.5 فُٹ تامَتھ جمپ کَرِ۔ ٹھیٖک، مان ژٕ زَیہِ۔ زَیہِ، آ۔ آ، صحیح، صحیح۔ سُہ ڈۄڈ۔ مگر وۄنۍ ژھیٚو ترٛٹھ، یہِ ناو لیٖکھ زِ نہٕ تَتہِ۔ کیٛازِ؟ یِمے سٲری ژےٚ غلطی وَنہِ۔ نہ حظ، کیٛاہ چھُ وَنان؟ اچھا، تُل، وۄنۍ پٔرۍ زِ یِہوٚے تہٕ یِہوٚے چٮ۪تھ گٔے زِ، ہاں؟ شُکریہ۔ تُل سا۔ نہ، تہٕ وۄنۍ چھِ ترٛٹھ۔ کیٛاہ؟ نشس منٛز چھُکھ؟ نہ، بہٕ اوسُس یورٕ سونٛچان۔ وۄنۍ ما میٲنۍ غلطی؟ ماسٹر سُنٛد پرناوُن۔ وۄنۍ ما میٲنۍ غلطی؟ ژےٚ چھُسا ٹھیٖک پرنومُت؟ ہے، صحیح ہسا، صحیح۔ کیٛاہ پرنوونکھ؟ تو ٹوٹھ۔ تو یہِ ہا چھُ اوسمُت کِتاب رٹان برونٛٹھ کنہِ، ژٕ چھُکھ اوسمُت آسان نیولا مران۔ آ، نیولا نہ۔ نیولا کھورا۔ نیولا نہٕ، بہٕ کرے قسم۔ ہاں۔ نیولا نہٕ۔ تیٚلہِ کیٛاہ؟ نیولا نہٕ مےٚ تھی کوٚرنُے۔ تَلہٕ حظ ژٕ کرکھ کٲم، ژٕ زیادٕ کتھ چھَنہٕ کینٛہہ۔ چرس چوٚن تُہۍ۔ سُہ نا۔ نیولا ناو کٔرٕن نہٕ، نیولا کیٛازِ؟ کیٛاہ چھُ؟ ژےٚ کیٛاہ گوٚوُے چوبن کُن؟ یہِ چھُ غلام محمد الزام لاگُن کٲنٛسہِ گۄناہ۔ مےٚ نَے لوگ الزام، یہِ اوس یہِ ژےٚ ٹیٖچر۔ مےٚ چھُ باسان، یہِ چھُ رِزلٹَے فیل۔ أسۍ ترٛاوو ٹی وی یَلہٕ۔ أسۍ وٕچھو ٹی وی یَس نَنہِ نا۔ سُہ تہِ چھُ بہتر، اگر ییٚتنَے میون ناو آسہِ اَتھ أٹۍ أٹۍ کوٚرمُت۔ باقٕے چھُ سہل، بہٕ چھُسے معٲفی منٛگان، مےٚ گٔے غلطی۔ زَنہٕ مان ہٮ۪وان وَدُن۔ ییٚتنہٕ میون ناو کھالہِ کَرنہٕ کِس لہرَس۔ لاے مہٕ۔ نٮ۪برٕ کَنۍ أنۍ زِ ہا بیلَس پٮ۪ٹھ گُہہ۔ 2 مِنٹ کر پانے۔ میون عزت تھووُتھ رَزِ ہِنٛدِ پٲٹھۍ چوڑنٲیِتھ، بنٛد چوڑ۔ تاوَن مُصیٖبت۔ اَتھ وٕچھتَن کُلٮ۪ن کھۄر، کُلٮ۪ن کھۄر چھُ وٕنکٮ۪ن ڈاکٹر۔ سُہ آو فیل۔ پرٛژھوٕنۍ کورِ ہن۔ سۄ تہِ فیل۔ ژٔجمٕژ، ژٔجمٕژ۔ اکبرُن نیٚچوٗ۔ اَوا، اَوا۔ تٔمۍ سٕے سۭتۍ ژٔجمٕژ رسلٕنۍ کوٗر۔ ژےٚ کیٛاہ لوٚگُے گامَس یِوٕے ناو؟ مےٚ چھَنہ مِثال تہِ دِنۍ وۄنۍ۔ اَن کٲنٛسہِ اَصلہٕ سٕنٛدِ۔ اَصلَس کٔمۍ سٕنٛز؟ اکبرُن کور۔ اَوا۔ ڈاکٹر۔ تٔمۍ سُنٛد وَن۔ مےٚ چھُ ییٚمِس کُن وٕچھِتھ من پھِر یِوان۔ یِہوٚے اوسُے ژےٚ مےٚ چھُ یِوان سورُے۔ ژےٚ کُن۔ ہاں؟ وۄتھ وٕچھو ٹی وی، وۄتھ۔ ترٛاو ٹی وی یَلہٕ۔ وۄتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نالدے، اج دے نیوزا وچ تہاڈا سواگت ہے۔ اج میں پیش کرن جا رہا ہاں تہاڈی نیوز۔ ادھر 12ویں جماعت دے نالو نال رزلٹ آندی سی، تو اودے وچ 50,000 دے رزلٹ آتی سی، انہیں وچ اک فیل سی، ارسلان احمد وانی، مشتاق احمد وانی۔ او فیل ہو گئے ہوئے۔ اودے نال۔ مگر آن لاین بے عزتی کرنٲو تٔمِس مٲلۍ۔ یتھ کیٛاہ اوس زہر دو رل؟ کیٛاہ گوٚو؟ زورا وورا کرُس کینٛہہ۔ ٹوٹھ، ژٕ وٕچھتو ٹی وی یَس کھالنو مےٚ۔ مگر گوٚبریا، اکھ کتھ ونتم، رب مٔتھۍ زِ ہا، یہِ کیٛاہ؟ یہِ کیٛاہ؟ تتہِ پیوٚو نا مٲلۍ سُنٛد ناو۔ خجل زدی۔ میٲنِس ناوس دیٖزِ ہا بمب، اتھ دیٖزِ ہا مٔنٛزی ٹکھ، ہے، بہٕ حض وَنَے اکھ چیٖز۔ بِن باپ کھیو۔ بہٕ وَنَے اکھ چیٖز۔ رۄپیہِ لچھس کوٚرُتھ ژوٗر۔ نہ حض، کُس رۄپیہِ لچھ؟ کیٛازِ؟ قسم تھاوُس، رۄپیہِ 10 کر دِژ ژےٚ مےٚ؟ ہتو بۄندے اوسُکھ ژٔٹِتھ نِوان اَپارِ سدرے چندٕ ژورِ لٹہِ گوٚو۔ نو ژوٗرِ، دَپُس دیُتُتھ کر؟ ہتو سُہ گوٚو نا نیُن، ژٕ اوسکھا ہوٚتہِ لُکن سیٚدن ژوٗرِ، مے اوسُکھ نا نِوان رۄپیہِ 10۔ ٹوٹھ، غلطی چھِ میٲنۍ، غلطی چھِ مےٚ۔ ہے، وۄنۍ پرٛژھ زِ ہا مےٚ تہِ، ژٕ کیٛاہ کرنہِ آیکھ یور؟ ژےٚ کیٛاہ کٲم؟ وَن۔ مےٚ مۄکلاو تِم ٹیوٗشنٕکۍ رۄپیَس 20,000۔ ناروی کیٛاہ؟ ناروی۔ 20,000؟ اچھا، تُل، بہٕ یِمہٕ 3 دۄہہِ۔ دَپان، یہِ چھُنہٕ دوٚمُر دِوان، تِمَے کیٛاہ؟ بہٕ یِمہٕ 3 دۄہہِ۔ أمِس دِمہٕ بہٕ شانہٕ گَنہِ سۭتۍ تھوٚپ، یہِ مارَن بہٕ۔ مار۔ مارنَس تہِ چھُنہٕ وار یِوان، بوٗزتھا؟ اَوَے چھِسے دَپان، اگر ژےٚ تہِ آسہِ اَتہِ محنت کٔرمٕژ، چون ناو آسہِ ہا شانہٕ شُکی سان۔ سٹار زٕ نہٕ، ژور نہٕ، اَکھ تہِ آسہِ ہی۔ اہن ٹوٹھ۔ غلطی گٔیم، بہٕ چھُس مٲنِتھ۔ تہٕ أتھۍ سۭتۍ سۭتۍ تِمن سارنٕے مُبارک یِم زن پاس درٛاے، تہٕ تِمن چھِ أسۍ دُکھ باوان یِمن زن ریپیر ویپیر اوس۔ کینٛہہ چھُنہٕ پرواے، نَوِ ؤری گژھِ انشاءاللہ بیٚیہِ یِہوٚے آسہِ موقعہٕ، تہٕ انشاءاللہ ٲسِو تُہۍ تہِ پاس۔ یہِ چھُ گژھان زندگی منٛز، اَپٕس اینڈ ڈاوُنٕز چھِ یِوان، تہٕ کھوٚنٛد لگنہٕ سۭتی چھُ انسان ہیٚچھان۔ اتھ سۭتۍ سۭتۍ یِمن رِزلٹ اوس، تِم کٔرِوکھ بۄنہٕ کَنہِ کومٮ۪نٛٹ باکسَس منٛز مٮ۪نشن۔ اتھ سۭتۍ سۭتۍ ٲسۍ أسۍ برونٛٹھ ٹاپ فینن ہُنٛد ناو ونان۔ انشاءاللہ لاگو أسۍ وۄنۍ بیٚیہِ سُہ نیکسٹ ویٖڈیو پٮ۪ٹھ کرُن۔ تہٕ یِم یِم ٹاپ فین چھِ، تِم لیکھن بۄنہٕ کَنہِ کومٮ۪نٛٹ، کومٮ۪نٛٹ منٛز لیکھن پنُن ناو، پنُن ایڈرس، تہٕ تُہُنٛد ناو یی ہٮ۪نہٕ۔ یِم یِم تَتھ لایق آسن، مطلب یِمو یِم کومٮ۪نٛٹ آسن کَرِمَژٕ کنٹِنیوٗ۔ باقٕے پننٮ۪ن دُعاہن منٛز تھٲیزیو یاد۔ السلام علیکم۔